زنان 10 مرد چھو تۄہہِ بیٖٹھمٕتۍ یتھ گرس منٛز نا۔ أکۍ نفرن تہِ اوٚنوٕ نہٕ تۄہہِ یِمن کٲنچی والٮ۪ن بتہٕ۔ کتھٕ کرنایوٕ یِمن کٲنچی والٮ۪ن، کتھٕ کرنایوٕ؟ اہنہِ، تۄہہِ ییٚلہِ نہٕ ژوٚپ تہٕ لابٕے سیوٚدیووٕ نا، تۄہہِ دوٚپوٕ بس زہرت یہِ غنی کھوٚر تہِ چھُ شریفٕے نا، یہِ تہِ چھُنہٕ اَسہِ ونان کِہیٖنۍ۔ اہنہِ، ییٚلہِ تُہۍ زیادٕ نکھس کھٔتوٕ نا، تۄہہِ باسیووٕ بس زہرت چھُ سونُے چلان۔ بہٕ ژھٕنو یِم گرٕ منٛز سٲری دفع کٔرِتھ۔ اہنہِ، کتھٕ کیٛاہ کرنایوٕ تۄہہِ یِمن کٲنچی ییٚتہِ؟ ییٚمِس بٕڈس چھو تھٲومٕژ نظر، زہرت کھالہِ ما بٕڈٕ کھالہِ ما زہرت بتہٕ کرٛنٛڈ؟ ہاے، تِہُنٛد گرٕ چھا تی؟ کٲنٛسہِ أکِس ما ہیٚچھووٕ تۄہہِ بتہٕ کھالُن وُڈٕر؟ تُہۍ نیٖروٕ ییٚمہِ گرٕ منٛز سٲری دفع گٔژھِو یتھ گرس منٛز۔ اہنہِ، تۄہہِ کٔمۍ ووٚنوٕ یتھ میٲنِس گرس منٛز بِہُن؟ تۄہہِ ییٚلہِ نہٕ کِہیٖنۍ ووٚنوٕ نا، تۄہہِ باسیووٕ زہرت ول غنی کھوٚر چھُ لٔگِتھ، کران چھُ کٲمہ وٲمہ پانے۔ زہرت تُلہٕ بہٕ کالس پٮ۪ٹھ وۄنۍ بتہٕ کرٛنٛڈ تہِ نا، زہرت کھالہٕ بہٕ تِمن پانے۔ کیٛاہ گوٚوس، ییٚلہِ نہٕ تۄہہِ کِہیٖنۍ ووٚنوٕ؟ ادٕ مےٚ کتھ چھُکھ ونان غنی کھرِ؟ نیر أمِس نۄشہِ وَن، آیہم ژٕ وۄنۍ اورٕ دزان دزان نا، چھے ژےٚ وۄنۍ مٮ۪نٛگہٕ دزمٕژ تہٕ وۄنۍ آیہم ژٕ مےٚ نِش وۄنۍ بتہٕ کن کھنٛڈ۔ نہ مےٚ کمرس ڈاکھ گٔمٕژ، اہن بہٕ ہٮ۪کا تتھ دنہٕ کاڈس بتہٕ کھٲلِتھ؟ نیر أمِس نۄشہِ وَن تہٕ اہن سۄ چھے بِہِتھ کُٹھِس منٛز، وٕچھان چھے ٹیلی ویژن۔ اہن نیر گژھ ژٕ تٔمسٕے وَن تس، دَپُس بتہٕ کیازِ نہٕ کھولُتھ؟ اہن تٔمسٕے بہٕ ژورِ لٹہِ ژایَس کمرس منٛز، مےٚ دوٚپُس بتہٕ کھال، بتہٕ کھال۔ ژٕ چھُکھ وۄنۍ رٹان مےٚ، اہن مےٚ کیٛاہ کوٚرُے؟ وۄنۍ یِیَکھ اورٕ تہٕ لاگَکھ مےٚ ییٚتٮ۪ن ہُہ وَنُن تہٕ یہِ وَنُن۔ اہن بہٕ نہ چھَسے مانن واجِنۍ، بیٚیہِ چھُکھ دَپان نیرَتھ گرٕ منٛز۔ بہٕ کیٛازِ نیرَتھ گرٕ منٛز؟ یہِ میون گرٕ۔ اہن بہٕ ییٚمہِ گرٕچ خاندارِنۍ چھَس۔ أے تھاے وۄنۍ، اَسہِ حظ چھِ پَیی گرٕچ خاندارِنۍ چھِ، گرٕچ خاندارِنۍ چھِ۔ نیر دفع گٔے أسۍ مالیُن، ژَل ییٚتہِ مالیُن۔ اہنہِ، تۄہہِ ییٚلہِ لٔجوٕ یورٕ شریفی نا، تۄہہِ دوٚپوٕ بس، غنی کھوٚر چھُ لٔگِتھ، زہرت کھالہِ وۄنۍ یہِ بتہٕ کرٛنٛڈ تہِ پانے۔ ہے، ؤتھِو نیٖروٕ ییٚتہِ گرٕ منٛز، دفع گٔژھِو سٲری۔ اہن تۄہہِ کیٛاہ گژھِوٕ دۄنوَے کھٔزِہاو؟ ژٕ تُلزِہَس أڑۍ چیٖزا، سۄ تُلہِ ہا أڑۍ چیٖزا تہٕ کھٔزِہاو دۄنوَے۔ اہن ییٚتہِ کیٛاہ اوسوٕ گرٕ کرُن؟ ییٚتہِ اوسوا نار پھُکُن پانس؟ تۄہہِ ییٚلہِ نہٕ کِہیٖنۍ ووٚنوٕ نا، تۄہہِ باسیووٕ بس زہرت۔ تو تھاو تو وۄنۍ غنی کھرِ، تھاو تو وۄنۍ کرٛٮ۪کہٕ دِنہِ۔ وۄنۍ ہا بوزن یِم ہمسایہِ یورٕ، دَپن یِمن کیٛاہ گوٚو؟ اہن وۄنۍ کتھ تھاوُکھ تتہِ ژٔلِتھ، کٔرزِ ہا کٲنچی۔ بہٕ ہا ٲسٕس یی سونٛچان، مےٚ دوٚپ بہٕ کھالہٕ وۄنۍ پانے، ژیر تہِ گوٚو یپٲرۍ۔ اہن نۄش أنِتھ نا تمہِ دۄہ، پھکہٕ لد نۄش أنِتھ تمہِ دۄہ شِکس لدن ہِنٛز، یہِ چھَنہٕ اکھ کٲم کران۔ اہن سٕژنہِ تہِ چھَنہٕ یہِ پانہٕ تاران۔ یِہوٚے شِکس لد نۄش أنِتھ تمہِ دۄہ۔ تمہِ دۄہ اوسُکھ دپان بس، اکھ آیہِ اسہِ نۄش، بیٚیہِ آیہِ نہٕ کٲنٛسے اورٕ۔ تو أمِس سلیمنہِ نۄشہِ کُن وٕچھزِ ہا، بُربتنہِ ہِنٛدۍ پٲٹھۍ چھِ آسان کٲم کران۔ نیر، یہِ نیر تار تہٕ وٕنکٮ۪ن تٔمۍ سٕنٛدِس کمرس منٛز، ییٚلہِ نہٕ زنٛگہِ پٮ۪ٹھ زنٛگ آسن تھٲومٕژ، آسی وٕچھان ٹیلی ویژن نا، تیٚلہِ دِزٮ۪م نہٕ یتھ گرس منٛز بیٚہنہٕ کینٛہہ۔ بیٚیہِ چھُکھ یِوان اورٕ مٮ۪نٛگہٕ دزان دزان۔ اہن زَن کھوٚت سورُے ختم یے۔ گرے ؤنۍزِ ہا یِتھ پٲٹھۍ کھٲلزِ ژٕے بتہٕ یا کھٲلزیو دۄنوَے۔ اہن ژلان چھُکھ ژھۄپہٕ کٔرِتھ، آسان چھے صُبحٲے شرارت نا، آسان چھُکھ صُبحٲے پگہٲے شوریومُت، ژلان چھُکھ مشورٕ کرنَے۔ اہنہِ تیٚلے بہٕ اوترٕ بیوٚن بیچھاوُس، تیٚلہِ کیٛازِ آیوٕ تِمن دۄہن سٲری، اوٚنوٕ مۄقدم وۄقدم، ہے نہ، بِہِو یکجا، بِہِو یکجا۔ تیٚلے ترٛایے یِم بیوٚن بٲژ زٕ، تیٚلہِ کیٛازِ لٲجِکھ تَمہِ دۄہ نخرٕ کرٕنۍ، دپان ٲسٕکھ، ہے نہ، أسۍ بیٚہمو نہٕ، أسۍ بیٚہمو نہٕ، یہِ چھُ غلط گژھان، گام کرن کتھٕ۔ اہن تیٚلے بیچھاوُس بہٕ بیوٚن پننہِ حصس، یہِ کرہس تہِ کرہس، بہٕ ژھٕنہٕ ہا پنُن حصہٕ کٕنِتھ یا دِمہٕ ہا کُنہِ کٲنٛسہِ غریٖبس ؤریٖبس۔ اہن تَمہِ دۄہ لٲگِتھ نخرٕ کٔرِتھ، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ أمِس نیٚچوِس ورٲے روٗزِتھ کینٛہہ۔ وۄنۍ چھکھ أمِس زنانہِ بِچارِ پامہٕ آسان دِوان۔ اہن ژےٚ کیٛاہ گژھی؟ ژےٚ بنہِ ہی نہ کھالُن۔ سۄ تُلہِ ہے چیٖز زٕ، ژٕ تہِ کھٲلزِ ہا چیٖز زٕ تہٕ کھٔسۍ ہا مۄخصرس منٛز۔ اہن کتھ کرناوِوٕ تۄہہِ کٲنچی والٮ۪ن اتھِ؟ اہن یِم چھِ شال گلٕکۍ یِم کٲنچی وٲلۍ نا۔ اہن یِم چھِ کران قہر، دپان، ہے اے افسوٗس، ہے افسوٗس، بتہٕ میوٚنٛڈ تہِ اوٚنوٕ نہٕ تۄہہِ۔ اگرے مےٚ تِمن آسہِ ہا ووٚنمُت گرے أنِو بتہٕ، تِم آسہِ ہا گرے اوٚنمُت بتہٕ، کتھ ہے کرناوِ ییٚتہِ شِکس لدن ہٕنٛز شِکس لدو۔ اہن سٲری کٲنچی وٲلۍ چھِ گرِ انان بتہٕ، نتہٕ تِمن بنہِ ہا نہٕ انُن۔ ژٕ ییٚلہِ اوترٕ اوسُکھ گژھان، ژٕ اوسُکھ نہ گرِ نِوان بتہٕ؟ تہٕ بیٚنہِ پٲژھو اپارِ، بیٚنہِ ٹٲٹھو اپارِ، یہِ ہا دپہِ وۄنۍ گوٚو غنی کھٔرِس بیٚیہِ زہرِ تصرُف۔ اہن مےٚ آسہِ ہا یِہوٚے بیٚنہِ ٹٲٹھٕے کھٲڑمٕژ سۭتۍ۔ تو نیر پکھ وۄنۍ غنی کھرِ، ولو أسۍ ہا یِمہوے پتہٕ پتہٕ، أسۍ ہا کھالہوے بتہٕ، ولو بہٕ ہا ونہٕ أمِس بیٚنہِ، ژھٕن أمِس نۄشہِ بلایہِ، ژھٕن سُہ ترٛٹھ، یہِ ہا سوزن بہٕ مالِنہِ ییٚتہِ، أمِس ہا تارٕ بہٕ فِکرِ۔ پکھ ولو أسۍ ہا کھالو پانے بتہٕ، پکھ۔ ژٕ وَن تہٕ مےٚ خۄدا را کَتھ اَکھ۔ اَہَن ژٕ چھَکھ اَسہِ أنۍمٕژ یور ٹی وی وٕچھنہٕ خٲطرٕ، بیٚیہِ زنٛگہِ پٮ۪ٹھ زنٛگ تھاونہٕ خٲطرٕ۔ اَہَن ژٕ چھَکھ نہٕ ییٚمہِ کوٹھِ منٛزٕے نٮ۪بر نیران۔ ژےٚ ییٚلہِ مےٚ دوٚپُے بَس ژٕ چھَکھ مےٚ پَنٕنۍ کوٗر، ژٕ چھَکھ پَنٕنۍ کوٗر، ژےٚ باسیوے ظٲہرا چھُ یہِ مول کھۄر لٔگِتھ نا؟ اَہَن ژےٚ کیٛازِ نہٕ کھولُتھ بَتہٕ وُڈٕر؟ ژےٚ چھے ییٚتہِ مٲلۍ سٕنٛدۍ نوکر تِمَے کھالنہِ۔ تِتھ پٲٹھۍ چھَکھ وَنان، اوسُتھ تٔمِس میٛانہِ زَنانہِ ووٚنمُت، ہے، گاڈٕ أنِو، گاڈٕ أنِو۔ اَہَن تِمو مالیو شِکَس لَدو وَنہِ آیا۔ ژٕ تِہِنٛز دٕرٕے چھَکھ کَران، ژٕ مٲلۍ سٕنٛز دٕرٕے چھَکھ کَران، تِمنٕے دٔپۍ زِ ہا گاڑِ رَژھا أنِو۔ آیَکھ یور شِکَس لَد ہٮ۪تھ نہ۔ تۄہہِ ییٚلہِ نہٕ کِہیٖنۍ ووٚنوٕ، تۄہہِ باسیووٕ بَس۔ نہ مول، ژٕ کیٛازِ چھُکھ تیز آمُت؟ کیٛاہ دٔلیٖل یژھانٕے چھو؟ اہن ژٕ، یہِ آیہِ مٔمی جی یوٚتَن، دَپان چھَم ژٕ کھار بَتہٕ وٕڈٕر۔ نہ بَے پرٛٮ۪گنِٹ اِنسان چھَس، ہٮ۪کا بہٕ بَتہٕ کرٛٮ۪نٛڈ کَلَس پٮ۪ٹھ تُلِتھ؟ تو تۄہہِ چھُو نہ میون یوٗتاہ اِنصاف تہِ یِوان۔ اہن ییٚلہِ بہٕ ٹھیٖک آسہٕ ہا نہ مولہٕ، تہٕ بہٕ ہاو کھارٕ ہا سورُے کینٛہہ پانَے۔ نہ ژٕ کیٛازِ چھُکھ تیزیومُت؟ تہٕ وَلہٕ بہٕ ہاو نیرٕ یِتھَے پٲٹھۍ وٕڈٕر۔ مو کر ژٕ ییٚتٮ۪ن زیادٕ شور، بہٕ ہاو نیرٕ یِتھَے پٲٹھۍ وٕڈٕر۔ اہن وۄنۍ کیٛاہ کَرٕ ہا بہٕ، پرٛٮ۪گنِٹ اِنسان چھَس۔ نہ بہٕ نَے ہٮ۪کان کینٛہہ چھَس اَتھَس کٮ۪تھٕے تُلِتھ تہٕ وۄنۍ کَتہِ کھارٕ ہا بہٕ بَتہٕ کرٛٮ۪نٛڈ کَلَس پٮ۪ٹھ؟ اہن مےٚ ہا وَنیٛاوُس یی، گٲڑۍ اگر آسہِ ہا، أکیٛاہ 100 چیٖزَس چھِس لَگان۔ اَمے موٗجوٗب مولہٕ، نَتہٕ نا کُنہِ موٗجوٗب۔ اہنہِ، اَسہِ ہے چھِ پَیی، ژٕ چھَکھ نہٕ ہٮ۪کان کینٛہہ تُلتھٕے۔ یہِ حظ چھِ پٮ۪وان مجبوٗری سان کٲم کَرٕنۍ، یہِ چھِ پٮ۪وان کٲم کَرٕنۍ۔ منٛدچھٲوٕ کیٛاہ تۄہہِ یِمَن کٲنچی والٮ۪ن اَتہِ؟ منٛدچھٲوٕ کیٛاہ تۄہہِ؟ اہنہِ، بہٕ چھُس دَپان، ٲسمٕتۍ کیٛاہ چھُو تُہۍ تِمَن دۄہَن؟ اہنہِ، بہٕ ہاے اوسُس، ییٚلہِ بہٕ تُہٕنٛدِ ایجہِ اوسُس نہ، بہٕ ہاے اوسُس کَران تیٖژاہ کٲم، تیٖژاہ کٲم، ہمساے ٲسۍ کَران کَتھٕ، دَپان ٲسۍ، "یہِ غنی کھۄر کۭژاہ کٲم چھِ کَران۔" اہنہِ، أکِس مِنٹَس نَے اوسُس بہٕ پَتھر بیٚہوان، مےٚ نَے اوس لَگان بِہتھٕے۔ ییٚلہِ نہٕ کِہیٖنۍ کِہیٖنۍ، تیٚلہِ تہِ ہاے آسہٕ ہا بہٕ کٲم کَران نہ، تیٚلہِ تہِ آسہٕ ہا بہٕ یَتھ آنٛگنَس وانٛگنَس ڈُوان، ییٚلہِ نہٕ مےٚ کِہیٖنۍ تہِ کٲم آسہِ ہا۔ تۄہہِ کیٛاہ لوٚگوُ زیادٕ؟ زَنان کٲم تہِ اوسُس کَران، پَلو تام اوسُس بہٕ پَنُن چھَلان۔ اہنہِ، تُہۍ چھِو نہٕ تاران سٕژنہِ پان اَکھ ہَتھ تہِ۔ کیٛاہ گوٚوس، کٲنچی والۍ ژور چھِ آمٕتۍ، یِمنٕے کھولُن تۄہہِ بَتہٕ پھوٚل۔ نو تُل وۄنۍ مول، وَلہٕ بہٕ کھارٕ پانَے۔ وَلہٕ بہٕ ہاو کھارٕ پانَے، وَلہٕ یہِ وۄنۍ خۄدایَس کَرُن آسہِ، سُہ ہاو کَرِ۔ پَکھ ژٕ مولہ نیرٕ، وَلہٕ بہٕ ہاو یِمَے پانَے، بہٕ ہاو کھارٕ پانَے بَتہٕ۔ مو ہےٚ ژٕ ٹٮ۪نشَن، مو تیز تہِ أنٛدرٕ کَنیو چھِ پٔژھۍ آمٕتۍ۔ اہن تِمو دَپَن پَتہٕ، یِمَن چھُ ظٲہرا دۄہَے آسان گَرِ لَڑٲے۔ تہٕ وۄنۍ کَر مےٚ پٮ۪ٹھ کَرتو وۄنۍ مہربٲنی، مہربٲنی کَرتو مےٚ پٮ۪ٹھ۔ اہن مےٚ نا ٲس پَیی ژٕ چھُکھ یوٗتاہ شوران تہٕ ژٕ چھُکھ یوٗتاہ تیزان۔ اگر مےٚ پَے آسہِ ہا، بہٕ آسہٕ ہا 10 بَجہِ کھٔژمٕژ۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ تو نیر وَلہٕ بہٕ ہاو کھسہٕ پانَے، بہٕ ہاو کھسہٕ پانَے۔ اہن تۄہہِ ٲسوٕ نا پَے، نَم پٮ۪ٹھ چھُو نہٕ نَم تُلان تھوٚد۔ تۄہہِ ٲسوٕ نا سارنٕے دۄہَن پَے کٲنچی وٲلۍ چھِ آمٕتۍ، یِمَن چھُ بَتہٕ کھارُن۔ اہن مےٚ کۄس مجبوٗری ٲس تَتہِ پٮ۪ٹھ وَسُن گَرٕ تۄہہِ دَپُن، ہے بَتہٕ کھٲلِو، بَتہٕ کھٲلِو۔ اہن 1:30 لٔج وٕنکٮ۪ن بَجنہِ۔ مےٚ ٲس پَیی أسۍ آسہِ گَرَس منٛز لٔجمٕژ لَڑٲے، دنٛگل آسہِ لٔجمٕژ سٲنِس گَرَس منٛز، تَتہِ آسن وٕنکٮ۪ن ساوُنٛڈ شَلَے ہوت وَسان سٲنِس گَرَس منٛز، تِژھ آسہِ لَڑٲے۔ مےٚ ما چھِ پَے تُہۍ چھِو بِہِتھ زنٛگہِ پٮ۪ٹھ زنٛگ تھٲیِتھ۔ مےٚ ٲس پَیی، ہُہ آسہِ دَپان ہُمسٕے ژٕے کھار، یہِ آسہِ دَپان ییٚمسٕے ژٕے کھار۔ تٔے کَرِ وۄنۍ کٲم، کَر ژٕ وۄنۍ آرامٕے، وَلَے ژٕ حظ چھَکھ پنٛنی بٮ۪مار، کَر ژٕ وۄنۍ آرامٕے ییٚتٮ۪ن نہ۔ وَلَے وۄنۍ کھالن یِمَے، اَکھَے کھالہِ ساجہِ، بیٚیہِ کھالہِ أمۍ سٕنٛدِ بیٚنہِ ٹٲٹھۍ نہ۔ وَلَے وۄنۍ کھالن یِمَے، پگہٕے پٮ۪ٹھَے نیٖرزِ سحرَس کاٹھ وَٹنہِ، سحرَسَے نیٖرزِ کاٹھ وَٹنہِ۔ تۄہے تارہو بہٕ وۄنۍ فِکرِ، تۄہے ہٮ۪مہو بہٕ سارنٕے دۄہَن ہٲٹھۍ۔ تھٲیِو تُہۍ وۄنۍ نظر، اَکھ اَکھ کٲنچی کُلے وَٹناوہو تۄہہِ بہٕ، کٲنچی کاٹھے وَٹناوہو بہٕ، تُہۍ سٲری ژِنہِ کٔرۍ کٔرۍ ہٮ۪وناوہو تۄہہِ بہٕ۔ بہٕ اوسُس نا سٲرٕے کٲم کران پانَے، تۄہہِ دوٚپوٕ وَلہٕ لٔگِتھ چھُ یِہوٚے۔